گڑبجا گڑبجا کتہ چھُ سہ، کتھ بز میٛٲنی لو لو میں۔ او گڑبج زج یدی، گڑبجا آز کرٕ بہٕ کمنٹری، سہ روزِ تیار۔ آ، ادی روزِ، آ۔ اور یہ تیزی سے گیند باز نے پٹرول کی گیند پھینکی اور بلے باز نے زور کا جھٹکا دھیرے سے مارا اور یہ ایک ہی جھٹکے میں سنچری۔ سیگل ناوی لیٹ سنچری، آ، اتھے کٔنۍ۔ مبارک چھُ گڑبجہِ، پٹرول ووت 100 رۄپیہِ، سنچری تہِ کرو پٹرول۔ وۄنۍ چھِ مےٚ تران گڑبجہِ اکھ کتھ فکرِ، بہٕ تعزیت کرے کِنہٕ بہٕ تعریف کرے؟ نہ، تعریف کرے امہِ موٗجوٗب، تِکیازِ یہِ کرُن چھُنہٕ معموٗلی کٲم کینٛہہ۔ پوٗرٕ جہانس منٛز چھِ پٹرول سستہٕ، مگر ییٚتہِ وۄتھو أسۍ بستہٕ، خستہٕ گوٚو أسۍ۔ مگر یہِ خستہٕ کرنہٕ خٲطرٕ تہِ گژھِ وۄستگی تگُن۔ یہِ وۄستہٕ چھِ اَسہِ بڑٕ خطرناک۔ تعزیت کرے گڑبجہِ، تِکیازِ نفرس آسہِ وۄنۍ بٹہٕ مالنہِ پٮ۪ٹھ لال چوک یُن، خرچہٕ چھِ 500 رۄپیہِ۔ مےٚ چھِ باسان، اگر حالات یُتھُے ییٚتہِ روٗد، پٹرول تھۄکھ تہِ ہیٚکہِ نہٕ کانٛہہ اِنسان ہٮ۪تھ۔ وۄنۍ مۄکلو جوک تہِ گڑبجہِ، داوَن زدہ ؤری ووتو اَسہِ یَتھ پٹرولس پٮ۪ٹھ صرف جوک کران۔ کوتاہ جوک کرو؟ اَسہِ بنیو پانس وۄنۍ جوک۔ اکہِ تراوان چھِ بس سہ کُن نظر، اپٲرۍ تہِ چھِ مےٚ بدقسمتی شوٹٕز۔ اکہِ سہ آسہِ کانٛہہ رشتہٕ دار گڑبجہِ دُبے منٛز آسہِ، ہاں؟ تتہِ آسہِ تِلہٕ کیورا وِلہٕ کیورا، چانہِ ناو تہِ آسہِ تِلہٕ کیور جورا۔ اکہِ بہٕ آسہٕ عاشقر، اسہِ تہٕ پارٹی تہِ چھِ دۄدٕ ونان۔ مگر گڑبجہِ اتھ چھُ ناو صحیح کم دھیان تھوٚمُت۔ دُبے۔ أسۍ گٔے کلہٕ کِنی دُبے، دُبے۔ مگر گڑبجہِ بہٕ چھُس دَپان خۄدا صٲبُن کوٗتاہ بٔڑ بار مہربٲنی چھِ کہِ أسۍ چھِنہٕ پٹرولس پٮ۪ٹھ چلان۔ ژےٚ چھِ پتہ اگر پٹرول پٮ۪ٹھ انسان آسہِ چلان، مےٚ آسہِ ہے اوترے اوٚنمُت سُہ ڈراپر، ییٚمہِ سۭتۍ نستہِ سُہ قطرِ قطرِ چھُ تراوان۔ بہٕ آسہٕ صُبحس زٕ قطرٕ، شامس زٕ قطرٕ، مگر جوانی آسہِ خطرٕ۔ تہٕ بہٕ چھُس دَپان یہِ پٹرول تہٕ کیٛاہ بلاے چھُ گڑبجا؟